السلام علیکم بچو، یہِ چھُ کلاس 8th Kashmiri. راتھ پوٚر اَسہِ کارکُن یا کامہِ تُلرَن مُتعلق۔ بیٚیہِ پوٚر اَسہِ یِہٕنٛز وٲنٛس کیٛاہ چھِ آسان، یِمن کۄس کٲم چھِ آسان کتھ وٲنٛسہِ منٛز، سُہ پوٚر اَسہِ راتھ۔ آز کرو أسۍ شروٗع بیٚہوال یا نر تُلر۔ یِم چھِ تِمو ٹھوٗلو پٮ۪ٹھٕ پٲدٕ گژھان، یِم نہ باجراونَے چھِ آسان۔ دَپان، یِم نر تُلرِ چھِ، یِم ہسا چھِ تِمو ٹھوٗلو پٮ۪ٹھ پٲدٕ گژھان، یِم نہٕ باجراونہٕ آسن آمٕتۍ کینٛہہ۔ یِم چھِ رانہِ ہٕنٛدِ کھۄتہٕ ژھوٚٹۍ، مگر کارکُن تُلرٮ۪ن ہٕنٛدِ کھۄتہٕ زیٖٹھۍ آسان۔ دَپان، یِم زَن یِم بیٚہوال تُلرِ چھِ، یِم ہسا چھِ أمِس، یۄس گنٕچ موج چھِ رٲنۍ، اَمہِ کھۄتہٕ چھِ یِم ژھوٚٹۍ آسان، مگر یِم کارکُن تُلرِ آسان چھِ، یِہنٛدِ کھۄتہٕ چھِ زیٖٹھۍ آسان۔ یِم چھِنہٕ کانٛہہ کٲم کران، بلکہِ باقٕے تُلرٮ۪ن ہٕنٛدِ کھۄتہٕ زیادٕ کھٮ۪وان۔ دَپان، یِم بیٚہوال تُلرِ آسان چھِ، یعنی نر تُلرِ، یِم چھِنہٕ کٲم کران کِہیٖنۍ، بلکہِ اَدٕ کیٛاہ چھِ، یِم چھِ زیادٕ کھٮ۪وان۔ خوراکٕچ کٔمی گژھنہٕ کِس صوٗرتس منٛز چھِ یِم گنہٕ منٛزٕ نٮ۪بر کڑنہٕ یِوان۔ دَپان، ییٚلہِ خوراکٕچ کٔمی گنس منٛز گژھان چھِ، تہٕ گنٕکۍ یِم تُلرِ چھِ آسان، کارکُن تُلرِ یا تٔتمیو تُلرِ، یِم چھِ أمِس بیٚہوال تُلرِ گنہٕ منٛز نٮ۪بر ژھٕنان کٔڑِتھ۔ تہٕ نٮ۪برٕ کنۍ چھِ کینٛژن گٲنٛٹنٕے منٛز بۄچھِ بۄچھِ کران مران۔ دَپان، نٮ۪برٕ کنۍ چھُنہٕ أمِس زیادٕ کال پتہٕ نیران کینٛہہ، ییٚلہِ گنہٕ منٛز نٮ۪بر یِوان ژھٕننہٕ چھِ کٔڑِتھ، پتہٕ چھِ أمِس کینٛہہ گنٹے نیران، یہِ چھُ بۄچھِ سۭتۍ مران۔ بیٚہوال تُلرٮ۪ن چھَنہٕ وۄپر گنس منٛز گژھنس کانٛہہ پابندی۔ دَپان، یِم بیٚہوال تُلرِ، یعنی نر تُلرِ چھِ، اگر یِم وۄپر گنس منٛز گژھن، یِم ہیٚکن تور گٔژھِتھ، تِمن چھَنہٕ پابندی کینٛہہ۔ یتھ گنس بیٚہوال تُلرِ ختم آسن گٔمژٕ، تتھ ہیٚکن بیٚیہِ گنچہِ بیٚہوال تُلرِ دِنہٕ یِتھ۔ دَپان، اگر کُنہِ گنس منٛز بیٚہوال تُلرٮ۪ن ہُنٛد تعداد کم آسہِ گوٚمُت یا ختم آسن گٔمژٕ، تور ہسا ہیٚکن بدل گنہٕ بیٚہوال تُلرِ أژِتھ۔ اگر رٲنۍ یا کارکُن غٲر گنس منٛز اژِ، تس پٮ۪ٹھ چھُ حملہٕ یِوان کرنہٕ۔ دَپان، اتھ برعکس اگر رٲنۍ یا باقٕے کارکُن تُلُر وۄپر گنس منٛز اژِ، تٔمِس پٮ۪ٹھ ہسا چھُ حملہٕ یِوان کرنہٕ تہٕ موقعس پٮ۪ٹھ چھُ سُہ مارٕ سپدان، موقعسٕے پٮ۪ٹھ چھُ تٔمِس ماران۔ بیٚہوال چھِ نر تہٕ یِم چھِ یا یِمو منٛزٕ کانٛہہ اکھاہ چھُ رانہِ سۭتۍ جنسی میل کران تہٕ رٲنۍ چھِ ٹھوٗل ترٛاوان۔ دَپان، یُس یہِ بیٚہوال، یہِ ہسا چھُ نر، یہِ چھُ رانہِ سۭتۍ جنسی میل کران تہٕ اَمہِ پتہٕ چھِ رٲنۍ ٹھوٗل ترٛاوان۔ یِتھ پٲٹھۍ چھِ یِم نر تمام تُلرٮ۪ن ہٕنٛدۍ مٲلۍ۔ دَپان، یِتھ پٲٹھۍ ہسا چھِ تران اَسہِ فِکرِ کہِ یِم نر تُلرِ چھِ، بیٚہوال تُلرِ، یِم ہسا چھِ گنٕکۍ تمام تُلرٮ۪ن ہٕنٛدۍ مٲلۍ۔ تہٕ رٲنۍ چھِ گنٕچ موج۔ یہِ چھُ اَسہِ اَمہِ برٛونٛہٕے پوٚرمُت، یۄس رٲنۍ چھِ آسان، یہِ چھِ آسان گنٕچ موج۔ بیٚہوال تہٕ یٔڈل ٲسِتھ تہِ چھُ اُہُنٛد اکھ فٲیدٕ زِ یِم چھِ گنس منٛز گرمی پٲدٕ کران۔ چوٗنٛکہِ یِمن چھِ وننٕے بیٚہوال تُلرِ، نر چھِ یِم آسان۔ دَپان، یِم چھِ کھٮ۪وان زیادٕ، یٔڈل چھِ آسان، یِم چھِ کھٮ۪وان زیادٕ، مگر اکھ فٲیدٕ چھُ یِہُنٛد کہِ یِم چھِ گنس منٛز گرمی پٲدٕ کران، یعنی یِم چھِ گن تھاوان گرم۔ ماچھ تُلرِ ہٕنٛدۍ حیٲتی مرحلہٕ۔ وۄنۍ چھِ ماچھ تُلرِ ہٕنٛدۍ یِم زن حیٲتی مرحلہٕ چھِ، یہِ کِتھ پٲٹھۍ چھِ بنان، یہِ کِتھ پٲٹھۍ چھِ بڑان، یی چھُ یتھ منٛز۔ پرٛٮ۪تھ کانٛہہ تُلٕر، بامے سۄ رٲنۍ آسہِ، چھِ ٹھوٗلہٕ منٛزٕ نیٖرِتھ مُہٕرۍ شکلہِ آسان۔ دَپان، ہر کانٛہہ تُلٕر، چاہے سۄ رٲنۍ کیٛازِ آسہِ نہٕ، گنٕچ موج تہِ کیٛازِ آسہِ نہٕ، ییٚلہِ سۄ ٹھوٗلہٕ منٛز نٮ۪بر نیران چھِ، تٔمِس چھِ آسان سۄ مُہٕرۍ شکل۔ أہٕنٛدِس اَتھ روٗپس چھِ وَنان گۄڈٕ روٗپ۔ دَپان، أہٕنٛدِس اَتھ روٗپس، یُس یہِ مُہٕرۍ شکل چھِ آسان، اَتھ چھِ وَنان گۄڈٕ روٗپ، یعنی لاروا، یُس اَسہِ اَمہِ برٛونٛہٕے پوٚر، لاروا۔ ٹھوٗلہٕ منٛز نیرون چھُ لاروا لۄکُٹ آسان۔ دَپان، یُتھُے ٹھوٗلہٕ منٛز یہِ لاروا نیران چھُ، یہِ ہسا چھُ لۄکُٹ آسان۔ پتہٕ چھُ کھٮ۪و کران تہٕ بڑان۔ اَمہِ پتہٕ چھُ یہِ کھٮ۪ن کھٮ۪وان، اَمہِ پتہٕ چھُ بڑان، تَمہِ سۭتۍ چھُ بڑان۔ 5 دۄہن تام چھِ کارکُن تُلرِ أمِس پیٚتراوان۔ دَپان، یُس یہِ لاروا چھُ، أمِس چھِ 5 دۄہن یِم کارکُن تُلرِ پیٚتراوان، پالان، کھیٛاوان تہٕ چاوان۔ تہٕ اَدٕ چھُ لاروا شۄنٛگ ترٛاوان۔ اَمہِ پتہٕ چھُ 5 دۄہہِ لاروا، یُس یہِ مُہٕرۍ شکلہِ آسان چھُ، گۄڈٕ روٗپ یُس آسان چھُ، یہِ چھُ لاروا پتہٕ شۄنٛگ ترٛاوان، یعنی یہِ چھُ شۄنٛگان۔ اَمہِ برٛونٛہہ چھِ یِم پانس أنٛدۍ أنٛدۍ گۄژٕ ییران۔ تہٕ سیٚلہِ ہٕنٛدِس نیٚبرِمِس اَنٛدَس کُن کَلہٕ تھاوان۔ دَپان، اَمہِ برٛونٛہہ ہسا چھِ یِم پانَس أنٛدۍ أنٛدۍ گۄژٕ ییران۔ یِتھ پٲٹھۍ پٲٹۍ کیوٚم چھُ گۄژٕ ییران، یِتھَے پٲٹھۍ چھِ یِم تہِ گۄژٕ ییران پانَس أنٛدۍ أنٛدۍ۔ تہٕ یُس یہِ، یِم چھِ آسان سیٚلہِ ہٕنٛدِس اَنٛدَس کُن چھِ پَتہٕ یِم کَلہٕ تھاوان۔ کامہِ تُلرِ چھِ منٛز روٗپَس، یعنی پُڈا یَتھ أسۍ وَنان چھِ، پٮ۪ٹھ سیل سیٖل کران۔ دَپان، یِم کامہِ تُلرِ چھِ آسان، یعنی کارکُن تُلرِ، یِم ہسا چھِ سیل سیٖل کران، یعنی بنٛد کران۔ 8 پٮ۪ٹھ 15 دۄہن تام اتھ مرحلس منٛز روٗزِتھ چھِ بٔڑ تُلر سیٚلہِ منٛز نیران۔ دَپان، 8 پٮ۪ٹھ 15 دۄہن تام اتھ مرحلس منٛز روٗزِتھ ہسا چھِ، وۄنۍ یہِ چھُ بیٚہان 8 پٮ۪ٹھ 15 دۄہن منٛز اتھ سیٚلہِ منٛز، امہِ پتہٕ چھِ یہِ امہِ منٛز نٮ۪بر نیران۔ یہِ اوس سبق یتھ ناو اوس ماچھ تُلر۔ یہِ چھُ لیوٗکھمُت فاروق بخاریَن۔ اَمہِ پتہٕ چھِ زان۔ زان کتھ مُتعلق چھِ؟ یہِ چھِ أتھۍ، یُس اَسہِ سبق پوٚر، ماچھ تُلر۔ زان۔ حیاتیات، یعنی زندگی، یعنی بایولوجی، چھِ فطری ساینسٕچ سۄ لٔنٛڈ، یۄسہٕ زُو زٲژن ہُنٛد زیُن، نوُن، پرٛتھُن تہٕ پۄٹھُن وٮ۪ژھناوان چھِ۔ دَپان، حیاتیات، یۄس زَن بایولوجی چھِ، یہِ ہسا چھِ سۄ ساینسی لٔنٛڈ، یۄس زَن زُو زٲژن ہُنٛد زیُن، نوُن، پرٛتھُن تہٕ پۄٹھُن وٮ۪ژھناوان چھِ۔ اَمِچ تشریح کران چھِ، کِتھ پٲٹھۍ چھُ یہِ زٮ۪وان، کِتھ پٲٹھۍ چھُ پتہٕ بوٚڑ گژھان، کِتھ پٲٹھۍ چھُ تَمہِ پتہٕ کٲم کران، یہِ چھُ وٮ۪ژھناوان۔ اَتھ منٛز چھُ زُو زٲژن ہٕنٛدِس کھٮ۪نس چٮ۪نس تہٕ جسمہٕ کِس بناوٹس کیو کامہِ کارس مُتعلق تہِ بحث سپدان۔ دَپان، اَتھ منٛز ہسا چھُ، یۄس یہِ حیاتیات چھُ، اَتھ منٛز چھُ زُو زٲژن ہٕنٛدِس کھٮ۪نس چٮ۪نس تہٕ جسمہٕ کِس بناوٹس، اَمہِ علاوٕ بیٚیہِ کامہِ کارس مُتعلق تہِ بحث سپدان۔ ماچھ تُلرن مُتعلق یہِ مضموٗن چھُ خٲلص ساینسی۔ دَپان، یُس یہِ ماچھ تُلرن مُتعلق یہِ مضموٗن چھُ، یہِ ہسا چھُ صرف ساینسی۔ اَتھ منٛز چھِنہٕ ماچھِکۍ فٲیدٕ وٮ۪کھناونہٕ آمٕتۍ۔ دَپان، ماچھِکۍ فٲیدٕ چھِنہٕ اَتھ منٛز وننہٕ آمٕتۍ، بلکہِ ساینس حسابہٕ ماچھ تُلرٮ۪ن ہُنٛد زیُن، پرٛتھُن، پۄٹھُن، مرُن، کٲم کار بیترِ وٮ۪ژھناونہٕ آمُت۔ اَتھ منٛز چھُ صرف ساینسی حسابہٕ یہِ ماچھ تُلُر، یہِ کِتھ پٲٹھۍ چھُ بنان، زٮ۪وان، پتہٕ کِتھ پٲٹھۍ چھُ یہِ بٔڑ گژھان، پتہٕ کِتھ پٲٹھۍ چھُ یہِ مران، یہِ کِتھ پٲٹھۍ چھِ کٲم کران، یی چھُ اَتھ منٛز وٮ۪ژھناونہٕ آمُت۔ یعنی اَمِچ چھِ تشریح، وضاحت کرنہٕ آمٕژ۔ تۄہہِ چھُ سٔتمہِ جمٲژ منٛز پٲٹۍ کیٚمِس مُتعلق تہِ یُتھُے اکھ مضموٗن پوٚرمُت۔ دَپان، تۄہہِ ہسا چھُ ٲٹھمہِ جمٲژ کیو بچو ہسا چھُ سٔتمہِ جمٲژ منٛز اکھ سبق پوٚرمُت، یتھ ناو اوس پٲٹۍ کیوٚم۔ دۄنوَے مضموٗن لیکھن وول چھُ فاروق بخٲری۔ سُہ تہِ چھُ لیوٚکھمُت ییٚمی فاروق بخٲرین تہٕ یہِ تہِ چھُ لیوٚکھمُت فاروق بخٲرین۔ تٔمۍ چھِ حیاتیاتس تہٕ کُلٮ۪ن کٹٮ۪ن مُتعلق واریاہ مضموٗن لیٖکھمٕتۍ۔ دَپان، تٔمۍ ہسا چھِ، تٔمۍ فاروق بخٲرین، اتھ بایولوجی مُتعلق، یعنی حیاتیاتس مُتعلق، کُلٮ۪ن کٹٮ۪ن مُتعلق واریاہ مضموٗن لیکھمٕتۍ۔ حیاتیات چھِ تسٕنٛدٮ۪ن کینٛژن یِتھنٕے مضموٗنن ہٕنٛز سۄمبرن۔ دَپان، یۄس حیاتیات چھِ، یہِ ہسا چھِ تٔمۍ، حیاتیات چھِ تٔمۍ سٕنٛز اکھ کِتاب اکھ، یہِ چھِ کینٛژن یِتھنٕے مضموٗنن ہٕنٛز سۄمبرن، یعنی تتھ منٛز چھِ واریاہ مضموٗن آمٕتۍ لیکھنہٕ۔ تہٕ یہِ اوس سبق، یتھ ناو اوس ماچھ تُلر، یہِ کوٚر اَسہِ آز ختم۔ انشاءاللہ الرحمن، پگاہ کرو أسۍ اَمِکۍ سوال۔ باقٕے والسلام۔